ماہِ تعزیت، ماہِ مصیبت، ماہِ غم، ماہِ محرم الحرام۔ یہِ رٮ۪تھ کیٛازِ چھُ مصیبتُک رٮ۪تھ؟ یہِ کیٛازِ چھُ الم تہٕ اندوہُک رٮ۪تھ؟ یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز خانوادٕ جناب رسول رحمت جناب محمد عربی صلی اللہ علیہ وآلہ وسلم کربلا کِس صحراہس منٛز نرگس منٛز آو اننہٕ، یِمن پٮ۪ٹھ آو آب بند کرنہٕ۔ امہِ گرٕکۍ بچہٕ بچہٕ آیہِ قتل کرنہٕ، امِکۍ جوان آیہِ قتل کرنہٕ۔ امہِ گرُک زیُٹھ وارث سبطِ رسول اکرم جناب حسین صلی اللہ علیہ وعلی آلہ، یِم آیہِ شہید کرنہٕ۔ بنات رسول اللہ، دختران رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم آیہِ گرفتار کرنہٕ۔ أسۍ کیٛازِ چھِ یتھ رٮ۪تس منٛز سیاہ لباس لاگان؟ أسۍ کیٛازِ چھِ یتھ رٮ۪تس منٛز بینر کھالان؟ أسۍ کیٛازِ چھِ مختلف جنڈٕ تہٕ علمہٕ کھالان؟ مقصد کیٛاہ چھُ سون آسان؟ امام صادق علیہ الصلوۃ والسلام چھُ فرماوان، یُتھُے ماہِ مقدس محرم الحرامُک ہلال چھُ طلوع گژھان، آسمانس پٮ۪ٹھ چھِ ملائکۃ السماء جناب حسین علیہ الصلوۃ والسلام سٕنٛز رتہٕ بٔڑمٕژ قمیٖض نشر کران۔ أسۍ چھِ سۄ وٕچھان، بیٚیہِ چھِ سٲنۍ محب وٕچھان۔ ظٲہِرن أچھو سۭتۍ چھِنہٕ أسۍ وٕچھان، مگر بصیرت کیو چشمو سۭتۍ چھِ أسۍ یہِ وٕچھان۔ ہر کانٛہہ صاحب بصیرت، صاحب ارادت، ییٚمِس اتھ گرس سۭتۍ محبت چھُ، کیٛاہ سُہ مُسلمان ٲسِن، کیٛاہ سُہ شیعہ ٲسِن، کیٛاہ سُہ سُنی ٲسِن، کیٛاہ سُہ غیر مُسلمان ٲسِن، محض انسان بنی نوع انسان، یُس صاحب بصیرت آسہِ، یُس صاحب دل آسہِ، تٔمۍ سُنٛد دل چھُ مجروح گژھان، تٔمۍ سُنٛد دل چھُ ماتم سراے بنان، تٔمۍ سُنٛد دل چھُ عزا خانہٕ بنان، اکھ انسان چھُ عزادار بنان۔ أسۍ چھِ یہِ من حیث انسان یتھ رٮ۪تس منٛز ماتم کران، بیٚیِس انسانس تہِ ونان، اے میانہِ انسٲنی بایا، جناب حسین علیہ الصلوۃ والسلام مظلوم کربلا، کائناتس منٛز نہ آسہِ کانٛہہ یُتھ مظلوم شخصیت، نہ یی کانٛہہ یُتھ مظلوم شخصیت۔ یِتھ مصیبت نواسے رسول جناب حسین علیہ السلامس آو اننہٕ، کائناتس منٛز آو نہٕ بیٚیِس سۭتۍ یُتھ مصیبت اننہٕ کینٛہہ۔ چھا روا کہِ دٔریاب آسن جٲری تہٕ حسین علیہ الصلوۃ والسلام سُنٛد 6 رٮ۪تن ہُنٛد شیٖر خوار، بے زبان، تشنہٕ لب، یہِ روزِ تشنہٕ لب، یہِ روزِ تریشہِ ہوٚت تہٕ یی ذبح کرنہٕ؟ چھا روا نہرِ فرات چھُ جٲری تہٕ علی اکبر ہم شکلِ پیمبر شبیہ مصطفیٰ خلقاً و خلقاً و منطقاً، یِم یِن شہید کرنہٕ، یِم آسن پننِس بابس زٮ۪و ہاوان؟ چھا روا فراتس پٮ۪ٹھ آسن مختلف جانور تریش چٮ۪وان، مگر جناب زہرا علیہا السلام سُنٛد فرزند جناب حسین علیہ السلام یہِ روزِ تشنہٕ لب؟ أسۍ چھِ دُنیاہس ونان کہِ اے دُنیا، تُہۍ چھِو کران انسٲنی حقوٗقن ہٕنٛز کتھ، انسٲنی قدرن ہٕنٛز کتھ۔ جناب حسین علیہ الصلوۃ والسلام من حیث انسان، أمۍ سٕنٛز کتھ تہِ کٔرِو، انسٲنیتٕچ کتھ کٔرِو، مظلومیتٕچ کتھ کٔرِو، مظلوم سٕنٛز کتھ کٔرِو، فرزند جناب رسول رحمت سٕنٛز کتھ کٔرِو، امہِ عیالٕچ کتھ کٔرِو۔ چھا روا کہِ یزید تہٕ بنی امیہ، اِہِنٛزٕ اِما، اِہِنٛزٕ لونڈی، اِہِنٛزٕ دایہِ، تِم آسن پردس منٛز، مگر جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛز کورِ، اِہِنٛزٕ نواسی جناب زینب، ام کلثوم، جناب رقیہ، سکینہ صلوات اللہ علیہن، یِم آسن بے حجاب؟ چھا یہِ روا؟ أکِس مُسلمانس چھُ سونٛچُن، أسۍ کیٛازِ چھِ ماتم کران؟ یہِ اثاثہ اسلام، یہِ میراث اسلام، یہِ آو تہہ تیگ کرنہٕ۔ اَسہِ کیٛاہ پَزِ اَمہِ دۄہ کرُن؟ یہِ چھُنا غٲرتُک جنگ؟ یہِ چھُنا غٲرتُک قیام؟ گُروٗ نانک دیو جی، یِم ہسا سِکھ مذہبٕکۍ بٲنی چھِ، یِم چھِ پننِس شاگردس ونان، اے میانہِ شاگردا، آز چھُ 10 محرم، ژٕ کر حسین علیہ السلام سُنٛد نظر۔ شاگرد چھُ واپس کران عرض، اے استاد، بہٕ حض چھُس نہٕ مُسلمان۔ یہِ چھُ مُسلمانن ہُنٛد دۄہ۔ وَنان چھُ، غیرت مند تہِ چھُکھ۔ اوس مطلب کیٛاہ حض، اتھ کٔرِو حض تشریح۔ گُروٗ نانک چھُ أمِس فرماوان، اے میانہِ دوستا، ژٕ ہٮ۪ککھٕ پننہِ بیٚنہِ سۭتۍ خانٛدر کٔرِتھ؟ أمۍ سُنٛد شاگرد چھُ وَنان، نہ، غیرت چھُم نہٕ دِوان اجازت۔ وۄنۍ چھُ تیٚلہِ زانُن، اگر غیرت مند چھُکھ، چون امام چھُ حسین، کیازِ یزید اوس ونان محرماتن سۭتۍ چھُ نکاح جٲیز۔ حسین چھُ ہر کٲنٛسہِ غیرت مند سُنٛد، ہر کٲنٛسہِ حریت پسند سُنٛد، ہر کٲنٛسہِ تٔمِس شخص سُنٛد یُس سا ظُلمس تہٕ ظٲلمس خلاف قیام کٔرِتھ چھُ تہٕ آواز چھُ بُلند کران، امیُک امام۔ حسین علیہ السلام چھُ ہر کٲنٛسہِ مستضعف، یُس مظلوٗم آسہِ، أمۍ سُنٛد امام۔ حسین علیہ السلام چھِ انسٲنیتٕچ آواز، انسٲنیتٕچ، بشریتٕچ آواز، مظلوٗمن ہٕنٛز آواز، مظلوٗمن ہٕنٛز آذان۔ یُتھُے أسۍ وٕچھان چھِ کربلا کِس میدانس منٛز، اتہِ چھِنہٕ فقط خانوادے جناب رسول رحمت، بلکہِ اتہِ چھُ افریقہُک اکھ سیاہ فام تہِ قیام کٔرِتھ۔